چھِ ڈلس منٛز یہِ جامع مسجد، اتھ چھِ حظ جمعہ نٮ۪ماز تہِ پران؟ اہن حظ، آ۔ اچھا، اتھ منٛز چھِ جمعہ نٮ۪ماز تہِ پران۔ یِم شِکارن منٛز چھِ آسان، تِم چھِ گژھان اوٚتُے نٮ۪ماز پرنہِ۔ سٲری، سٲری۔ بیٚیہِ چھِ لُکھ ییٚتٮ۪تھ بسان اورٕ، تِم تہِ پران أتی نٮ۪ماز۔ اتہِ حظ چھِنہٕ آسان وَتھٕے۔ گوٚو اتھ چھِ کٲفی بیٖڑ آسان۔ اتھ چھِ واریاہ مسجد، مگر یہِ چھِ ساروی کھۄتہٕ بٔڑ ڈلس منٛز۔ اچھا، یہِ چھِ ساروی کھۄتہٕ بٔڑ مسجد ڈلس منٛز، مسجد شریف، جامع مسجد۔ بہتر چھِ بات۔ بیٚیہِ کیٛاہ چھُ ییٚتٮ۪ن؟ بیٚیہِ کیٛاہ ییٚتٮ۪ن؟ ییٚتہِ چھُ یِم ہاوُس بوٹ چھِ، ڈل چھُ۔ یہِ وٕچھ سا، پٔتمہِ ؤری روٗد وبا، بیٚیہِ ییٚمہِ ؤری۔ اتھ منٛز کۭتیاہ مُشکِلات آیوٕ تۄہہِ؟ یَتھ حظ چھِ وٕنکیٚس تہِ وبا چلان، مگر واریاہ، واریاہ۔ اچھا، وٕنکیٚس تہِ؟ مگر امہِ سۭتۍ آیہِ نا غریٖبی، کیٛازِ کاربار گوٚو نا بِہِتھ۔ بیٚیہِ گوٚو یپٲرۍ واریاہن جایَن گوٚو راتہٕ پٮ۪ٹھ یہِ لاک ڈاوُن بیٚیہِ۔ تہٕ یپٲرۍ ڈاوُن ٹاوُن۔ اچھا، اچھا۔ راتہٕ پٮ۪ٹھ گوٚو بیٚیہِ لاک ڈاوُن، آ، کنٹینمنٹ زون آیہِ بناونہٕ بیٚیہِ۔ واریاہ مُشکِلات گٔے۔ مُشکِلات چھِ یِوان۔ اللہ تعالیٰ کٔرِن رحم اَسہِ کشمیٖر کٮ۪ن۔ ہر کٲنٛسہِ کٔرِن اللہ تعالیٰ رحم۔ یِم چھِ ٹوٗرِسٹ پکان یَتھ یَپٲرۍ۔ کیٚمۍ گٔے کھیل، چھِنہ کیٚمۍ کھیل۔ یہِ چھُ آسان بیٚہنہٕ خٲطرٕ، اَتھ چھُ آسان۔ اچھا، شِکارَس منٛز۔ ہم اس کو شکارے میں ہیں، اس کو ہم شکارے میں ہیں۔ ہم تو شکارے میں ہیں۔ چاہے لۄکُٹ بوٹ ونوس یا بوٚڑ بوٹ ونوس، بڑا تو ادھر ہے، ہم تو چھوٹے میں ہیں۔ پرنس آف ویل، ہاں، لکھا ہے، لکھا ہے۔ میون مول وَنان أتھۍ بنٛد چھا کِنہٕ یَلہٕ چھُ؟ یہِ خلقَن زیٖنۍ۔ بہت اچھی بات۔ اگر نَمَن منٛز بیٚہمو راتَس، یَتھ منٛز کوٗتاہ ہٮ۪وان راتَس؟ 10,000، 15,000۔ بڑا بوٹ، 10,000، 15,000 رات کو لیتے ہیں۔ غریب۔